اکہِ دۄہ ووٚنُکھ أکِس نفرس کہِ بہتریٖن رٮ۪تھ کُس حظ چھُ؟ دوٚپُن حظ بہتریٖن رٮ۪تھ چھُ ماہِ رمضان. بہتریٖن دۄہ کُس؟ دوٚپُن حظ جُمعہ. دوٚپُن حظ مُبارک چھُ یہِ. ژےٚ ووٚنُتھ جواب ٹھیٖک کہِ بہتریٖن رٮ۪تھ چھُ ماہِ رمضان، بہتریٖن دۄہ چھُ جُمعہ، مگر امہِ کھۄتہٕ بہتر جواب وَنیا بہٕ؟ دوٚپُن حظ امہِ کھۄتہٕ کیاہ چھُ بہتر جواب؟ دوٚپُن حظ امہِ کھۄتہٕ بہتر جواب چھُ یہِ کہِ اِنسان سٕنٛز زندگی منٛز چھُ بہتریٖن دۄہ سُہ ییٚمہِ دۄہ یہِ توبہٕ کَرِ. سُہ چاہے ماہِ رمضان آسہِ ہا، سُہ سفر آسہِ ہا، سُہ ربیع الاول آسہِ ہا، ربیع الثانی آسہِ ہا، یَتھ رٮ۪تَس منٛز یہِ توبہٕ کَرِ، یَتھ رٮ۪تَس منٛز یہِ اللہ تعالیٰ ہَس کُن گژھِ، سُے رٮ۪تھ سُے دۄہ چھُ أہٕنٛدِس حقَس منٛز بہتر سے بہتر.